میانیو عزیزو، بزرگو، جوانو، آیت شریفہ کٔر مےٚ تلاوت، سورۃ الملک، آیت نمبر 29، کہ اللہ تبارک و تعالیٰ چھُ اتھ قرآن مجیدس اندر فرماوان، خلق الموت والحیاة۔ اللہ تبارک و تعالیٰ ہن کیازِ کوٚر أکِس انسان سٕنٛدِ خٲطرٕ پٲدٕ یہِ موت و حیات، دُنیا سوٗزُن، پتہٕ کیازِ چھُ دُنیا منٛز نیرُن؟ اگرے سوزان تہٕ کیٛاہ کرنہِ سوزُن؟ اوے چھُ اللہ تبارک و تعالیٰ فرماوان، خلق الموت والحیاة، کہ اللہ تبارک و تعالیٰ ہن کوٚر موت و حیات ییٚمہِ وجہ تخلیق، لیبلوکم ایکم احسن عملا، تاکہ رب العالمین، لیبلوکم، یہِ خداوند قدوس کرِ اکھ آزمائی پننٮ۪ن بندن، آزمٲیش کرکھ، ایکم احسن عملا، یِمو منٛز کُس کرِ بہترین عمل از رضای ذات ذوالجلال، ذات پاک حضرت اللہ۔ کہ اگر انسان خدایَن پٲدٕ کوٚر، اگر اللہ تبارک و تعالیٰ ہن یہِ انسان بنوو، ییٖژ محنت و مشقت، انسان سٕنٛز صورت، انسان سُنٛد وجود، مگر خلق الموت، یہِ موت کیازِ تھوونس؟ یہِ کیٛاہ وجہ، یہِ کیٛاہ دلیل؟ اور یہِ موت چھُ کیٛاہ چیٖز؟ اکثر چھِ أسۍ بوزان، موت یی، موت یی، موت ہے کیٛاہ؟ اصل اوس نہٕ حضرت عزرائیل علیہ الصلوۃ والسلام اولن ملک الموت کینٛہہ، بلکہ أمِس اوس نہٕ ناوٕے، أمِس اوس ناو حضرت عزرائیل علیہ الصلوۃ والسلام، لیکن اَمہِ پتہٕ کوٚر یہِ موتس پٮ۪ٹھ مسلط ذات ذوالجلال، ذات پاک حضرت۔ اوے چھُ اللہ تبارک و تعالیٰ سُنٛد واضح کلام، توے چھُ بیان کران جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ وقائع الاخبار اندر یِوان لیکھنہٕ، صفحہ نمبر 4 اندر، کہ خالق حقیقی پروردگار کائناتن ییٚلہِ موت پٲدٕ کوٚر، کیٛاہ کوٚرُن پٲدٕ؟ موت۔ ؤنِو سٲری۔ موت کوٚرُن پٲدٕ۔ اکھ گوٚو ملک، حضرت عزرائیل تو ملک ہے، مگر دپان ییٚلہِ موت اللہ تبارک و تعالیٰ ہن پٲدٕ کوٚر، یہِ پٲدٕ کرنہٕ پتہٕ کتہِ تھوٚو یہِ خداوندِ قدوسن؟ یہِ موت ییٚلہِ اللہ تعالیٰ ہن پٲدٕ کوٚر، پتہٕ کِتھ پٲٹھۍ تھوٚوُن؟ کمہِ آیہِ تھوٚوُن؟ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم کہ 1000 پردن اندر آو یہِ موت تھاونہٕ۔ سبحان اللہ۔ کتٮ۪ن پردن منٛز؟ 1000 پردٕ آو ولنہٕ اتھ موتس۔ یُتُے نہٕ کینٛہہ، رسول اکرم علیہ الصلوۃ والسلام فرمو، اور امہِ پتہٕ فرماوان اللہ تعالیٰ ہن دیُت اتھ موتس یوٗت طاقت، یہِ کیٛاہ سا آسمانن زمیٖنن منٛز چھُ، کُنے دیُت نہٕ اللہ تعالیٰ ہن یوٗت طاقت، یوٗتاہ طاقت أمِس موتس دیُت۔ دُنیاہس منٛز چھُنہٕ کٕہٕنۍ تہِ چیٖز سُہ، ییٚمِس یُتھ طاقت آسہِ کوٚرمُت اللہ تعالیٰ ہن، چاہے دُنیاہس منٛز چھا، یعنی زمیٖنس منٛز چھا، آسمانس منٛز چھا، تمام کائنات منٛز آو طاقت دِنہٕ أمِس موتس، دیُت بڑٕ خطرناک طاقت ذات ذوالجلال، ذات پاک حضرت اللہ۔ امہِ پتہٕ چھُ اللہ تبارک و تعالیٰ سُنٛد ٹوٹھ نبی فرماوان صلی اللہ علیہ وسلم، فرمان امہِ پتہٕ آیہِ زنجیٖر اننہٕ۔ سبحان اللہ۔ ؤنِو سٲری کیٛاہ آیہِ اننہٕ؟ زنجیٖر۔ أمِس موتس کوتاہ چھُ اللہ تعالیٰ ہن طاقت دیُتمُت، ییٚلہِ ساسن پردن منٛز تھاونہٕ آو۔ اللہ اکبر۔ امہِ پتہٕ آیہِ زنجیٖر اننہٕ اور طاقت تہِ کوتاہ دیُتنس، سبحان اللہ۔ آسمان و زمیٖنن منٛز یہِ کینٛژھا چھُ، امہِ کھۄتہٕ دیُت پروردگارن طاقت کٔمِس؟ اتھ موتس۔ اور اللہ تبارک و تعالیٰ فرمان، أمِس چھُ یوٗت طاقت أمِس موتس کہ زنجیٖر آیہِ اننہٕ، یِمے زنجیٖر آیہِ أمِس موتس، آیہِ یِمے سۭتۍ گنٛڈ کرنہٕ۔ اگر اکھ انسان ییٖژاہ مضبوٗطی چھِ اتھ زنجیٖر، ییٖژاہ طویل، یوٗتاہ طویل سفر چھُ یِمن زنجیٖرن ہُنٛد، کہ اگر اکھ انسان یوٗت چھُ یِمن ہُنٛد سفر، اکھ انسان پکہِ یِمن زنجیٖرن تامتھ، 1000 ؤری لگہِ أمِس پکنس، مگر یِم زنجیٖر یِم چھِ، یِمو سۭتۍ موتس گنٛڈ کٔرِتھ چھِ، یہِ مسافت ہیٚکہِ نہٕ اکھ انسان طے کٔرِتھ کینٛہہ۔ سبحان اللہ۔ یِم زنجیٖر اَمہِ ساتہٕ موتس گنٛڈ کٔرۍ پروردگارِ کائناتن۔ تُہۍ سوٗنٛچِو میانیو عزیٖزو بُزرگو، میانیو جوانو، میانیو ٹاٹھیو عزیٖزو، یہِ موت کیٛاہ چیٖز چھُ اللہ تعالیٰ بنوومُت؟ أمِس موتس چیٖز چھُ ہر کٲنٛسہِ اِنسانس بیانِ ملاقات۔ یِہوٚے موت واتہِ ہر کٲنٛسہِ نِش۔ امام صٲب اوس وُنۍ نعتِ شریف پران، اَتھ منقبت امام حسین شہید کربلا۔ اولن تا آخری کیٛاہ سا سپُد تہِ کوٚر یِمو سورُے اَتھ منقبتس منٛز بیان۔ یہِ بیان کوٚر کلام اللہ تہٕ کلام جناب رسول اکرم صلی اللہ علیہ وسلم۔ اصل توٚر یِمنٕے موت فکرِ، موت چھُ کیٛاہ۔ یِہٕنٛز زندگی گٔے تا ابداً ابدا کامیاب و کامران۔ کیٛازِ یِمن ٲس پتہ، یہِ دُنیا، یہِ چھُ کِہیٖنۍ، یہِ چھُ عارضی گرٕ۔ اَمیُک مثالٕے چھُنہٕ کینٛہہ۔ الدنیا متاع قلیل۔ وللآخرة خیر و ابقی۔ ییٚمہِ دُنیا کھۄتہٕ بہتر تہِ چھُ کیٛاہ؟ آخرت زندگی، یۄس بیان کٔر کلامِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ییٚلہِ وۄنۍ پروردگارِ کائناتن یہِ موت پٲدٕ کوٚر، طاقت میو عطا کوٚرنس، زنجیرن سۭتۍ گنٛڈناو، ساسن پردن منٛز ترٛاوناو۔ امہِ پتہٕ ییٚلہِ پروردگارِ کائناتن حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام دُنیا پٲدٕ کوٚر، کیٛاہ کوٚرُن؟ زُو وَنو حضرت آدم علیٰ نبینا علیہ الصلوۃ، ظٲہری گۄڈنیُک پیغمبر۔ سبحان اللہ۔ آدم دیُن پروردگارِ کائناتن، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو۔ آدم کیٛاہ دیُن وعدہ شریف خداین؟ دوٚپُن، اے اسرافیل علیہ الصلوۃ والسلام، وُنِس تامَتھ اوسُکھ ژٕ ملکٕے یوت، وُنِس تامَتھ اوسُکھ تام فرشتہ۔ انا میانہِ خدایہِ، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ دوٚپُن، وۄنۍ آکھ ژٕ یعنی موتس پٮ۪ٹھ مسلط کرنہٕ۔ اے میانہِ خدایہِ، مےٚ کیٛاہ کرُن؟ دوٚپُن، نیر، یہِ موت انُن وۄنۍ پننِس قبضس منٛز۔ سبحان اللہ، سبحان اللہ۔ یہِ موت انُن وۄنۍ پننِس۔ اوٚتام اوس موت تہِ الگ، عزرائیل تہِ اوس۔ اللہ اکبر۔ ییٚلہِ وۄنۍ موتس پٮ۪ٹھ یہِ مسلط کرنہٕ آو، وۄنۍ بنیو یہِ ملک الموت۔ کیٛاہ بنیو؟ ؤنِو سٲری۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو۔ مگر فرماوان، یِم ملک آس پاس ٲسۍ، ییٚلہِ یِمو ملکو تہِ وۄنۍ موتُک ناو بوز، اوٚتامَتھ ما اوس یِمو ملکو تہِ موتُک ناو بوزمُت؟ یِمو کوٚر عرض پروردگارِ کائناتس، سانہِ پروردگارِ کائنات، یہِ موت کیٛاہ چھُ؟ یہِ موت کتہِ چھُتھ ژےٚ تھوٚومُت؟ دوٚپُن، ہتا یہِ چھُ مےٚ پٲدٕ کوٚرمُت۔ مگر میانیو جوانو، میانیو بزرگو، یِمو ملکو کوٚر سوال، اے خدایا، یہِ موت کتہِ چھُ تھوٚومُت؟ تَلہٕ اَسہِ تہِ ہاوتن یہِ موت کیٛاہ چیٖز چھُ؟ سبحان اللہ۔ یہِ موت۔ اے میانہِ جوان، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، ییٚلہِ یِمو ملکو یہِ سوال کوٚر پروردگارس، پروردگارن دیُت موتس آرڈر، اے موت، وۄنۍ چھُکھا یِمنٕے ساسن پردن منٛز بِہِتھ؟ تَلہٕ پنُن روے ہاو یِمن سارنٕے ملکن، تَلہٕ یِمن فرشتن ہاو پنُن روے، پنٕنۍ شکل ہاو۔ یا پروردگارِ کائناتن موتس یہِ حکم دیُت، موتن دیُت پانس دُنن، ساس پردن گوٚو تار تار، یِمن زنجیرن گوٚو تار تار۔ ییٚلہِ ملکن نظر پیٚیہِ أمِس موتس کُن، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ییٚلہِ یِمو پننیو یِمو نورانی چشمو نظر ترٛوو یِمو ملکو موتس کُن، فرماوان سٲری ملک گٔے اَمی ساتہٕ اَکے نظرِ سۭتۍ بے ہوش۔ ملک تہِ گٔے بے ہوش ییٚلہِ یہِ موت وٕچھُکھ۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، أمۍ سٕے موتس سۭتۍ آز چھُ ملاقات کرُن۔ ولا ولا بابا نے پنُن زُو میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، مےٚ کیٛاہ با پیوان یاد؟ ہم گاگنہِ زد من کبج امام حسین شہید کربلا کوٚر۔ مےٚ کیٛاہ آو یہِ بیان؟